ایران کِس محبتس منٛز کٔر ییٚمۍ بٲے پنٕنۍ 407، یہِ ٹِپر تُہۍ وٕچھان چھِوٕ، یہِ کوٚر أمۍ ڈونیٹ ایران کازس خٲطرٕ۔ اتٮ۪تھ کیٛاہ ونو؟ یہِ چھُ محبت۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یہِ وٕچھِو تُہۍ، جگرٕ تہِ، جذبہٕ تہِ، جنوٗن گژھِ آسُن۔ ییٚمۍ بٲے، أمِس اوس اتھ پٮ۪ٹھ پنُن ریٖزِق پکان، یہِ اوس یہِ گٲڑۍ چلاوان۔ آز آو یہِ پنٕنۍ گٲڑۍ ہٮ۪تھ، یہِ کٔر أمۍ ڈونیٹ، دوٚپُن، مےٚ ہسا چھِ ایرانس خٲطرٕ کرٕنۍ۔ حالانکہ یہِ سٲرٕے کٲم چھِ أمِس أتھۍ پٮ۪ٹھ پکان، أمِس چھُ ریٖزِق پنُن پکان أتھۍ گاڑِ پٮ۪ٹھ، أتھۍ لۄکٹِس یتھ 407 یُس ٹِپر چھُ أمِس، أتھۍ پٮ۪ٹھ اوس أمِس پنُن گرٕ پکان۔ مگر أمۍ دوٚپ، نہ، مےٚ چھُنہٕ گرُک سونٛچُن کینٛہہ، وٕنکیٚنس چھُ مےٚ ایران کِس یتھ کازس خٲطرٕ ییٚتہِ ڈونیشن چھِ جمع گژھان، بہٕ ہسا دِمہٕ تتٮ۪تھ پنُن ٹوٹھ چیٖز، سُہ ہسا چھو میٲنۍ گٲڑۍ، رٔٹۍ تو یہِ۔ أمۍ کٔر یہِ گٲڑۍ ڈونیٹ۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یہِ چھَنہٕ وۄنۍ اَتٮ۪تھ شیعہ سُنی، یہِ چھُنہٕ صرف اَتٮ۪تھ، اَتٮ۪تھ گژھِ اتحاد اَسہِ آسُن۔ بیٚیہِ یِم نفر سعودی عربس پٮ۪ٹھ چھُ غلط الفاظ ونان، تِمن چھُس بہٕ رِکویسٹ کران، ییٚتٮ۪تھ ییٚتٮ۪تھ سٲنۍ مُسلمان چھِ، سون مرکز چھُ سعودی عرب، مہ ؤنِو سعودی عربس پٮ۪ٹھ تہِ غلط۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمان کنٹرین یِم تہِ چھِ، اَسہِ حظ چھُ مرکز ٲخٕر سعودی عرب، حفاظت کٔرِن، کیازِ کہِ سُہ چھُ اَسہِ نبی سُنٛد شہر۔ بہٕ ہٮ۪کہٕ نہٕ تَتھ خلاف تہِ کانٛہہ غلط الفاظ ؤنِتھ۔ رِکویسٹ چھم تمام لُکن، وٕنکیٚس چھُس بہٕ وٕچھان سوشل میٖڈیاہَس پٮ۪ٹھ چھِ صرف آسان ریکارڈنگ چلان۔ ہے، مےٚ ہسا چھِ پھلٲنِس ریکارڈنگ کٔرمٕژ تہٕ کھٲجمٕژ چھکھ آسان۔ حنفی، شافعی، بریلوی، اہل حدیث، یِم تہِ چھِ أسۍ، أسۍ حظ چھِ مُسلمان، ہے، متا کٔرتو لڑٲے پانہٕ ؤنۍ۔ بہٕ حظ چھُس راتہٕ پٮ۪ٹھ وٕچھان صرف، أسۍ چھِ لٔجمٕتۍ صرف، تمام باین چھُس بہٕ رِکویسٹ کران، یِم تہِ سٲنۍ علماء چھِ، کُنہِ تہِ فرقٕکۍ علماء چھُو، مہربٲنی کٔرِتھ کٔرتو یکجوتی، مہربٲنی کٔرِتھ کٔرتو پانس منٛز، سٲنِس دیٖنِ اسلامس منٛز ؤنۍتو سُہ چیٖز یُس اَسہِ ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلم طرز چھُ دیُتمُت۔ أسۍ ہا بِکھرے، أسۍ ہا بِکھرے۔ شیعہ، سُنی، اہل حدیث، بریلوی متا کٔرتو مہربٲنی کٔرِتھ۔ وٕنکیٚنس ایٹ لیسٹ ما کٔرِو۔ وٕنکیٚنس گٔژھِو، وٕنکیٚنس تھٲیِو پانس منٛز مۄٹھ۔ ہے، یہِ چھِ مۄٹھ، یہِ چھِ اکھ، یتھ چھِ اونٛگٕج ونان۔ یتھ چھِ ونان اونٛگٕج، یتھ چھِ ونان یہِ پانٛژھ اونٛگجہِ یُتھُے جُڑان چھِ نا، یہِ چھِ بنان مۄٹھ۔ یِہوٚے مۄٹھ تھاوہو أسۍ۔ مگر اَسہِ چھِ رٲومٕژ کہن گاو۔ أکیٛاہ ییٚمۍ بٲے، یہِ چھُ اِوٕن کہِ سُنی بایو کوٚر اللہ تعالیٰ ہَس پتہٕ۔ وٕنی وٕچھ مےٚ نفرن أکۍ ووٚن مےٚ، "مُدثر بھائی، مےٚ حظ چھِ رۄپیَس 50,000 کَرٕنۍ ڈونیٹ سُنی بٲے، بہٕ کَتھ پٮ۪ٹھ ترٛاوٕ؟" یہِ نا تُہۍ ؤنِو وۄنۍ چھِ شیعہ، اَسہِ چھُ ایران، اَسہِ چھُ سعودی عرب، اَسہِ چھِ یِم تہِ مُلُک چھِنا یِم مُسلمان، یِم اَسہِ چھِ، اَسہِ چھُ مین چھُ اَسہِ سعودی عرب، ییٚتہِ اَسہِ مرکز چھُ مُسلمانَن ہُنٛد، تَتٮ۪تھ چھُ مرکز، تَتھ ما وَنو أسۍ نہ، سُہ حظ چھُ سٲنِس نبی سُنٛد شہر۔ تَتٮ۪تھ کیٛاہ، تَتٮ۪تھ لٔگۍ تِم سون پان۔ یُس تہِ وۄنۍ وَنان چھُنا سعودی عربَس خلاف، سُہ نہ چھُنہٕ سعودی عربَس خلاف وَنان کینٛہہ، سُہ چھُنہٕ عربَس خلاف وَنان کینٛہہ، سُہ چھُ وَنان عربہٕ کٮ۪ن حُکمرانَن خلاف۔ نہ چھُس بہٕ عربَس خلاف، عربَس خلاف کُس آسہِ؟ ہے، عربَس منٛز ہا چھِ پننِس نبی سُنٛد شہر، أسۍ وَنوا تَتھ خلاف؟ وۄنۍ چھم گُزٲرِش تمام لُکن، یِم تہِ فرقہٕ چھِ، فرقہٕ پرستی چھِو کران، وٕنکیٚنَس نہ چھِ یہِ، یا چھُ اَسہِ کیٛاہ چھِ پانہٕ ؤنۍ، سُہ چھِ اَسہِ گرُک معاملہٕ۔ أسۍ کَمہِ کَتھ فرقس سۭتۍ چھِ، سُہ چھُ گرُک معاملہٕ، مگر وَتہِ پٮ۪ٹھ مہ ترٛٲیتو یہِ کَتھ۔ سوشل میٖڈیاہَس پٮ۪ٹھ چھو وٕنکیٚنَس، سوشل میٖڈیاہَس پٮ۪ٹھ چھِ کال ریکارڈنگ، فلٲنۍ ہسا وول فلٲنِس یزت، فِستٲنۍ ہسا وول فِستٲنِس یزت۔ مےٚ ووٚن تۄہہِ بیٚیہِ، سعودی عربہٕ کٮ۪ن حُکمرانن خلاف آسو أسۍ۔ سعودی عربس، عرب، سعودی نہٕ کینٛہہ، سعود چھُ الگ اکھ چیٖز، أسۍ وَنو نہٕ عربس خلاف ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، سُہ چھُنہٕ اَسہِ قطعی برداشت کینٛہہ۔ أسۍ ہٮ۪کو حُکمرانن خلاف ؤنِتھ، کیازِ کہِ یۄس حُکمران چھےٚ وٕنکیٚنس تَتٮ۪تھ، سُہ چھُنہٕ بہٕ وَنان کینٛہہ، سُہ چھُ سانہِ أچھ وٕچھان۔ کیازِ کہِ آز چھُ سوشل میٖڈیاہُک دور، یہِ لُکھ چھِ وٕچھان، اگر 5 وُہُر بچہِ تہِ وٕچھِ سعودی عربس منٛز یۄس وٕنکیٚنس حُکمرٲنی چھِ، تَتہِ کیٛاہ چھُ چلان، تہِ تُس بچہِ تہِ وَنہِ سلمان خانس کیٛاہ تَتٮ۪تھ کرُن سعودی عربس منٛز ڈانس۔ اس لیے أسۍ چھِنہٕ عربس خلاف کینٛہہ، أسۍ چھِ حُکمرانن خلاف۔ باقی حفاظت کٔرِو اللہ تعالیٰ۔ مُسلمانن پزِ اَسہِ پزِ یکجوتی تھاوٕنۍ۔ اَسہِ نہ پزِ نہٕ یہِ فرقہٕ پرستی کرٕنۍ۔ اَسہِ حظ چھُ، کلمہٕ چھُ اَسہِ اکھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھا تتھ ڈٔلِتھ کانٛہہ؟ وۄنۍ یُس تہِ چھُو، مہربٲنی کٔرِتھ، گُزٲرِش چھِ مےٚ علماہن، کیازِ کہِ علماہن ہٕنٛز کتھ مانن، میٲنۍ نہ مانہِ نہٕ کانٛہہ، مگر علماء چھِ اَسہِ ویلیو تھاوان، کُنہِ تہِ فرقُک علماء ٲسۍتن۔ پانہٕ ؤنۍ گٔژھتو یکجوت، مہربٲنی کٔرِتھ۔ تیٚلہِ نہ راوٮ۪ن اَسہِ کہن گاو کہِ اَسہِ ہا چھِ کہن رٲومٕژ گاو۔ فی الحال کے طور پر ییٚمِس بٲیِس، یُس تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان چھِو، أمۍ ہا کٔر پنٕنۍ گٲڑۍ ڈونیٹ، یتھ گاڑِ پٮ۪ٹھ یہِ ریٖزِق اوس پکناوان۔ یہِ چھُ شیعہ بوے، مگر سُنی بایو تہِ کٔر پننہِ بایکہِ کٔرِکھ ڈونیٹ۔ یہِ کیٛاہ؟ دوٚپُکھ، اَسہِ چھُ محبت ایرانس سۭتۍ تہِ۔ بہٕ کتہِ وَنہٕ مےٚ چھُنہٕ ایرانس سۭتۍ محبت؟ اَسہِ چھِ اختلاف آسان، اَسہِ آسان دیٖن کِس معاملس منٛز الگ الگ اختلاف۔ ہُہ کرِ نہٕ یتھ پسند، یہِ کرِ نہٕ یتھ پسند، مگر وٕنکیٚنس مت کٔرتو یہِ چیٖز کینٛہہ۔ بہٕ چھُس وٕچھان سوشل میٖڈیاہس پٮ۪ٹھ چھِ وٕنکیٚنس صرف بحژٕ بحژٕ چلان۔ ہے، فلٲنۍ چھُ صحیح، فِستٲنۍ چھُ صحیح، ہُمۍ ووٚن سعودی عربس خلاف، سعودی عربس خلاف۔ بہٕ وَنہٕ نہٕ کینٛہہ، عربس خلاف یُس وَنہِ، آ، تَتہِ سۄ چھِ سۄ پاک سرزمیٖن، ییٚتٮ۪تھ سٲنِس ٹٲٹھۍ نبی صلی اللہ علیہ وسلم پایہِ، کیٛاہ وَنو کیٛاہ تَتہِ، سۄ چھِ نبی سُنٛد شہر اَسہِ۔ أسۍ نہ چھِنہٕ تَتھ خلاف کینٛہہ، أسۍ ہا چھِ یِم حُکُمران چھِ تَتہِ وٕنکیٚنَس۔ تۄہہِ چھا باسان یُس یَتھ حُکُمرٲنی چھُو سپورٹ کَران، سۄ چھِ حُکُمرٲنی وٕنکیٚس صحیح چَلان تَتٮ۪تھ؟ بس تی ؤنۍ تو، بس یُتُے چھُسو بہٕ وَنان۔ اَسہِ چھُ ایرانَس سۭتۍ تہِ محبت، اَسہِ چھُ سعودی عربَس سۭتۍ تہِ محبت، سُہ چھُ اوبویسلی، سُہ کٔمِس آسہِ نہٕ؟ مےٚ ؤنۍ تو تُہۍ، پاسِل اللہ کٔمِس آسہِ نہٕ، سعودی عربَس سۭتۍ کٔمِس آسہِ نہٕ محبت؟ عرب ٲسۍتن، عجم ٲسۍتن، اَسہِ چھُ سارنٕے محبت۔ مہربٲنی کٔرِتھ ییٚمِس بٲیِس خٲطرٕ لیکھِو اکھ الفاظ، ییٚمۍ بٲے پنٕنۍ گٲڑۍ کٔر ڈونیٹ ایران کِس کازس خٲطرٕ۔ اَسہِ پزِ مہربٲنی کٔرِتھ سٹرنٛگتھ تھٲیِو پانہٕ ؤنۍ، محبت بٲنٛٹِو پانہٕ ؤنۍ، فتنہٕ فساد مہ بٲنٛٹِو۔ اَسہِ پزِ سۄ میسیج دِنۍ۔ میٲنۍ میسیج چھِ تۄہہِ تانٮ۪تھ یہِ واتان، أسۍ تھاوو پانہٕ ؤنۍ یکجوتی۔ أسۍ کمہِ تہِ فرقٕکۍ چھِ، وٕچھِو تُہۍ، أسۍ کُس تہِ عٲلِم ٲسِن، بہٕ چھُس تٔمِس عزت کران۔ مےٚ ٲسۍتن اہلِ حدیثُک عٲلِم، اللہ تعالیٰ ہس پتہٕ چھُس بہٕ تٔمِس، بچن ہٕنٛزِ دٔرِ چھُس بہٕ تٔمِس تہِ عزت کران۔ البتہ عٲلِم چھِ اَسہِ نِش عٲلِم، کُنہِ تہِ فرقٕکۍ ٲسۍتن، متہٕ کٔرۍتو فتنو فسادس کُن، متہٕ کٔرۍتو۔ اتی رٲو اَسہِ کہن گاو۔ اللہ تعالیٰ کٔرِو حفاظت۔ ییٚمِس بٲیِس خٲطرٕ کٔرۍزیو دُعا۔ ییٚمۍ بٲے پنُن رِزق کاربار اوس اتھ گاڑِ پٮ۪ٹھ پکناوان، امہِ پتہٕ کٔرٕن کٲم، امہِ پتہٕ کٔرٕن یہِ ڈونیٹ یہِ گٲڑۍ سعودی عربس خٲطرٕ، یہِ ایرانس خٲطرٕ۔ معذرت چھُس، مگر مےٚ ووٚن سعودی عربس خٲطرٕ۔ سعودی عربس سۭتۍ چھُنہٕ اسہِ کٕہٕنۍ تہِ، کٲنٛسہِ چھُنہٕ اختلاف سعودی عربس۔ سُہ کُس مُسلمان چھُ یُس عربس خلاف ونہِ کانٛہہ الفاظ؟ عربہٕ کٮ۪ن حُکمرانن خلاف چھِ لوٗکھ وٕنکیٚنس ونان۔ یُس تہِ آواز چھُ تُلان، سُہ چھُ عربہٕ کٮ۪ن حُکمرانن، یِم تتٮ۪تھ وٕنکیٚن پریزنٹس منٛز حُکمران چھِ، أسۍ چھِ تِمن خلاف ونان۔ اگر بہٕ تہِ ونہٕ، بہٕ چھُس ونان عربہٕ کٮ۪ن حُکمرانن خلاف۔ عربس خلاف ونہٕ نہٕ بہٕ کینٛہہ۔ سعودی چھُ اکھ بدل نسل۔ أسۍ ونو عربس خلاف کینٛہہ، سُہ ہا چھُ سٲنِس نبی سُنٛد شہر۔ أسۍ ونو تتھ خلاف؟ سُے گژھِ تیٚلہِ، سُہ چھا مُسلمان تیٚلہِ؟ عربس خلاف ونہِ نہٕ کٕہٕنۍ تہِ مُسلمان۔ سُہ شیعہ مُسلمان ٲسِن، سُہ سُنی مُسلمان، بریلوی، اہل حدیث، کُس ونہِ؟ یہِ چھُ بیوقوٗفی کٲنٛسہِ ہِنٛدۍ۔ أسۍ ہا چھِ حُکمرانن خلاف۔ حُکمران چھِنہٕ تتہِ وٕنکیٚنس تِتھۍ کینٛہہ، یتھ منٛز لۄکُٹ بچہِ تہِ چھُ سُہ وٕچھان تتہِ، سُہ چھُ ونان، "پاپا"، مےٚ چھُ ونان پنُن بچہِ، "پاپا، یہ سچی میں عرب ہے؟" یہِ چیٖز وٕچھِتھ ہا چھِ اِنسانَس دِلَس چھِ تھَرٕ تھَرٕ وۄتھان۔ یہِ چھا سون مرکز سُے سعودی عرب، یَتھ أسۍ وَنان چھِ، یہِ چھُ اَسہِ نبی سُنٛد شہر، تَتہِ چھِ یِم چیٖز گژھان۔ بس سُے چھُ اَسہِ، تِمَن حُکمرانَن خلاف چھِ أسۍ۔ باقٕے چھُنہٕ کٕہٕنۍ، اللہ تعالیٰ ہَس پَتہٕ چھُنہٕ کٕہٕنۍ اَتھ خلاف کہِ أسۍ چھِ عربَس خلاف، أسۍ وَنو عربَس پٮ۪ٹھ۔ ہسا مےٚ چھُ گژھُن وارٕ کارٕ دیٖدار کرنہٕ خٲطرٕ۔ تۄہہِ یژھِوٕ اللہ تعالیٰ دیٖدار کرنہٕ خٲطرٕ گژھُن؟ ہسا سُنی بوے، شیعہ بوے، ہسا شیعہ چھِ گژھان، تِم گژھان وٕنی حجس۔ تِم چھِ گژھان کربلا تہِ چھِ گژھان تِم، مگر گۄڈٕ کوٚت چھُ گژھان؟ تِم چھِنہ گژھان کعبس منٛز؟ تِم چھا تیٚلہِ تتھ خلاف؟ کٕہٕنۍ نہ چھُنہٕ عربس خلاف، کُس آسہِ؟ سُہ نہ چھُنہٕ تیٚلہِ مُسلمان کینٛہہ یُس عربس خلاف آسہِ۔ أسۍ حظ چھِ عربہٕ کٮ۪ن، یُس تہِ وٕنکیٚنس اپوز چھُ کران، ہے عرب کونہ چھُ یہِ چیٖز کران کینٛہہ، عرب کونہ چھُ کتھ تُلان سعودی عرب، أسۍ حظ چھِ حُکمرانن خلاف کہِ سعودی عربٕچ حُکمرٲنی کتہِ چھِ؟ یِم حُکمران چھِ تتہِ، أسۍ چھِ تِمن خلاف ونان۔ باقٕے یُس عربس منٛز چھُ نبی سُنٛد شہر اَسہِ، أسۍ وَنو تَتھ خلاف، سُہ گژھِ بیوقوٗف آسُن۔ دُعا کٔرۍزیو تُہۍ تہِ۔ اگر تۄہہِ یہِ میٲنۍ کَتھ آیہِ نہ پَسنٛد، یہِ کٔرۍزیو ویٖڈیو شِیر، ییٚمِس بٲیِس تہِ کٔرۍزیو ایپرِشیٹ۔ اللہ تعالیٰ کٔرِنو سارنٕے حِفاظت۔ ویٖڈیو۔